السلام علیکم فرینڈز، welcome چھُ تۄہہِ میانہِ یوٗٹیوٗب چینلہِ منٛز، یَتھ ناو چھُ کشمیٖری کُکِنگ 01۔ آز چھِ سٲنۍ ریسِپی گرٛیٖن بیٖن ریسِپی، یَتھ أسۍ وَنان چھِ ہٮ۪مبہٕ۔ اگر تۄہہِ سون ویٖڈیو پسنٛد آو، لایک، شیئر، سبسکرایب کٔرۍزیو، کومنٹ باکسَس منٛز دیٖزیو پَنُن فیٖڈبیک۔ یہِ نیوٗ مےٚ یَتھ پریشر کُکرَس منٛز تیٖل، اَتھ منٛز کَرَکھ بہٕ گَنٛڈٕ فرٛاے اَصٕل پٲٹھۍ۔ وۄنۍ کَرٕ بہٕ اَتھ ایڈ ٹماٹر پیوٗری اَکھ باول، کَرون یہِ وارٕ مِکس اَتھ سۭتۍ۔ یہِ کَرون أسۍ اَصٕل پٲٹھۍ فرٛاے۔ وۄنۍ کَرٕ مےٚ اَتھ ایڈ یِم ہٮ۪مبہٕ۔ یِم نی مےٚ یَتھ پلیٹَس منٛز کینٛہہ مصالہٕ، یِم کَرَکھ بہٕ اَتھ منٛز ایڈ۔ ترٛوو مےٚ اَتھ لیٚدرِ چمچہٕ اَکھ، مرژٕوانٛگَن چمچہٕ زٕ۔ وۄنۍ کَرون أسۍ یہِ وارٕ مِکس۔ وۄنۍ کوٚر مےٚ اَتھ یہِ آب ایڈ۔ وۄنۍ دِمو أسۍ اَتھ اَکھ یا زٕ وِسلہٕ۔ وِسل دِتھ وٕچھِو تُہۍ، سٲنۍ أزِچ ریسِپی گٔے تیار۔ اگر تۄہہِ سون أزیُک ویٖڈیو پسنٛد آو، لایک، شیئر، سبسکرایب کٔرۍزیو، کومنٹ باکسَس منٛز دیٖزیو پَنُن فیٖڈبیک۔ اللہ حافظ۔